نَے وَلَے ویٚسہِ مویی روٗد ژھایے، اَمہٕ کاکنٮ۪ن نِنا گایے لَگیو وٲے۔ مےٚ وٕچھ کھٮ۪مہٕ ہُن سۄ پایے، پایے، واے، واے۔ اَمہٕ کاکنٮ۪ن نِنا گایے، نہ، پیار کرے گی، نہ، نہ، نہ۔ ٹوٹھ سُر نٮ۪بر ژوٚلُکھ۔ کیٛاہ سا گوٚبُر چھا ٹھیٖک؟ شُکر۔ ہتو، مےٚ آو راتھ گاٹرس أکِس جایہِ۔ 40 تہٕ 10 گٔے 30۔ مےٚ کیٛاہ سا چھِ رۄپیس 20,000 راوان۔ تِمو گٔے 40 10 50 برابر۔ ٹوٹھ تِمن دۄہن وَنیٛاوٕے مےٚ ژےٚ۔ 50 گٔیو؟ مےٚ ناو توٚر پانس، دوٚپمی۔ اورٕ وۄنۍ آمن تہٕ گامن قۄربان، اَسی ہوت ناو چھُنہٕ نوٚو کینٛہہ کر۔ اَدٕ نوٚو، ژٕ کیٛازِ چھُکھ تَمبلان؟ دِ راتَے رۄپیس 50,000، بہٕ ژھٕنہٕ درٛوس ہَکھُر أنِتھ۔ گرسٕے وال ترٛاٹھ، بہٕ ژھٕنَے چپاتھ وۄنۍ۔ اَنہٕ پٮ۪ٹھ وۄنۍ کُنہِ جایہِ۔ وَلہٕ دِ 20,000۔ کیٛاہ حظ یہِ؟ تِمنٕے آو نا ہکھٕرۍ بچہٕ اکھ۔ تہٕ ژوٗرِ ہا ووٚن مےٚ۔ ہاں؟ کھٔنِتھ ہو چھے پٮ۪وان مٔنٛزۍ دِنۍ۔ دوٚپ مےٚ، ژوٗرِ یِن کُنہِ جایہِ بیکلا۔ آز کُس حظ چھُ حلال کھٮ۪وان؟ آز ہو گژھان حرام کٮ۪ن پونٛسن پٮ۪ٹھ حجس بیکلا۔ مےٚ چھَنو پَے۔ ہاو پتہٕ دَپان حج گوٚو نہٕ قبوٗلٕے۔ بِلکُل، دوٚپ مےٚ۔ وۄنۍ کر کٲم، پٮ۪ٹھٕ وٲنی تہِ کُنہِ جایہِ نظرا، مےٚ ہاو چھُ یِہُنٛز یہِ گاو نظرِ، بوٗزتھا؟ وۄنۍ گوٚو تٔمِس کیٛاہ سا چھِ پرٛابلِم اکھ، تٔمِس چھُ تِمو چِپ لٲجمٕژ۔ تٔمِس اوس IMEI number, دَپان اگر سۄ کُنہِ تہِ جایہِ گژھِ، تٔمِس چھِ لوکیشن جلدی گژھان۔ ٹریسِنٛگ منٛز اَدٕ کیٛاہ؟ نہ، اَدٕ أسۍ نِمہون کھارس نِش، کرناوہوس رنٛگ نوٚو، کرناوہون ماڈِفاے۔ تیٚلہِ ہاو کھارس نِش نِیَن، سۄ حظ نِنۍ بینٛڈ سازس پٮ۪ٹھ۔ دوٚپ مےٚ، وۄتھ لگے، وۄتھ أسۍ دِمو تیٚلہِ پننِس کارس تھپھ، وۄتھ بہٕ تہِ بدلاو پَلو چٲنۍ کتھ مٲنِتھ، ژٕ بدلاوتو پَلو، مگر تِمن چھُے ہوٗن تتہِ وٕچھان۔ ہتو، ژےٚ چھے پَیی چون مٲلۍ اوس کوٚرمُت سٕسس سۭتۍ دب۔ ٹوٹھ سٕسس سۭتۍ ہو؟ سٕہس سۭتۍ ہو؟ سٕہس سۭتۍ۔ بہٕ نہ حظ چھُس تِمن بلایَن کھولان، ہوٗنۍ سٕنٛز چھَنہٕ کتھے، پھٔر چھے، پکو۔ آبدار لٲرٕیو ووٚنُتھ، نیر بدلاو پَلو۔ خبر یہِ جانہٕ مرگ کوٚت گوٚو، یہِ اوٚن مےٚ گرِ پٮ۪ٹھ، مےٚ دوٚپُس، ہتو وَلہٕ کامہِ ہاو گژھو آز، کامہِ دۄہ ہاو یِمو کٔرِتھ، آو نہٕ کینٛہہ۔ وۄنۍ کیٛاہ گوٚژھ، وۄنۍ کیٛاہ گوٚژھ، وۄنۍ کیٛاہ گوٚژھ؟ ہتو خۄدایو، نارو خۄدایو، بچٲیِو، ہتو بچٲیِو، ہتو کُنہِ چھُنہٕ کانٛہہ، ہتو جانہٕ مرگا مےٚ بچاو، ہتو بہٕ ہاو رٔٹٕس تِم تہ بلاے، ہتو ییٚتہِ آو کھر، ہتو ییٚتہِ آو ہاپُت۔ کیٛاہ گوٚژھ، کیٛاہ گوٚژھ؟ خۄدایو، نو بچٲیِو، کُنہِ چھُنہٕ کانٛہہ۔ تو پکو، أسۍ بچو ووٚنُم۔ گرِ ہاوان أسۍ سٹوری، گرِ ہا مےٚ ناو روٗد راتھ۔ نہ میانہِ وِزے سۄچھن منٛز آب تہِ روٗد، پیار کرے گی نا، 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 نا۔ ٹوٹھ ژےٚ چھِ یِتُے لوٚگمُت پیار کرے گی، یوٚتام پھیار کرے گی گوٚو۔ تِمو نَے وٕچھ نہٕ کِہیٖنۍ، کیٛاہ گوٚژھ، کیٛاہ گوٚژھ؟ جانہٕ مرگا۔ ژٕ کٔژو گٔیاکھ تَمی ساتہٕ؟ بہٕ ہا گٔیاس ہور لیٹریٖن۔ ژٕ کوٚت اوسُکھ بٲتل کھُلاہَس منٛز ژامُت؟ تَتھ نہ ٲسۍ وَنان بٲتل کھُلا، تَتھ ٲسۍ وَنان لیٹریٖن۔ اے، تَتہِ آسی سۄن آسان، تَتھ چھِ وَنان لیٹریٖن۔ ٹوٹھ، یہِ کیٛاہ ہا دٔلیٖل؟ ژےٚ کٔمۍ کوٚرُے یہِ اَندرٕ؟ تِمَن اوس أنٛدرٕ کَنۍ کیٛاہ تام بَلاے، ژٕ دِ نظر۔ مےٚ ہاو درٛاو شولڈر پھٔٹِتھ۔ مےٚ باسان، ژٕ چھُکھ روٚٹمُت ہاپتَن، یِم بَکھ گٔے ہاپتہٕ سٕنٛدۍ۔ تَتہِ اوس ہوٗن تِمَن بٲرِکھ۔ کیٛاہ مت بوزُن، تٔمۍ مےٚ دوٚے کَیے کوٚر۔ ہاو، ژےٚ مےٚ ییٚتی وَنیٛاوُے، تِمَن چھُے ہوٗن تَتہِ أنٛدرٕ کَنۍ۔ ہتو مےٚ پَنٕنۍ کِنۍ درٛایَس گَرِ دَب دِوان دِوان، بہٕ چھُس کَران سٕسَن سۭتۍ دَب۔ تَتہِ نہ آو بوزنَے، سۄ کیٛاہ بَلاے ٲس، سۄ ٲس زَن آسمٲنی بَلاے کۄس تام۔ دوٚپ مےٚ، وۄنۍ رَٹہون یہِ ووٚژھ پانسٕے کِنہٕ یہِ ژھٕنون کٕنِتھ، پونٛسہٕ چھُنہٕ کٕہٕنۍ چَندَس۔ یہِ حظ ژھٕنون کٕنِتھ، بہٕ ہا کَرناوَے ژےٚ ڈینٹِنٛگ پینٹِنٛگ، نَتہٕ چھُے باورٕ گژھنُک خطرٕ۔ او، اَدٕ کیٛاہ نوٚو، مہربٲنی کر، مہربٲنی۔ مگر ییٚتہِ نہ چھے کٲنٛسہِ پَے، یِم چھِ درٛال، وۄتھ أسۍ نِمہون ووٚژھٕے نٮ۪بر، نٮ۪برٕ وٕچھو کانٛہہ اگر سَمکھیو دَپہوس وَلہٕ ہے ہنا۔ نوٚو دٮ۪ماغ چھُ یا کِنہٕ کَتھٕ؟ ژےٚ اوسُے یہِ دٮ۪ماغ کَرُن، اگر یہِ دٮ۪ماغ دِمو نوٚو کاوَن کھیوٚن، تِمو گژھن باورٕ۔ وۄتھٕ، وۄتھٕ، ژےٚ چھے زَن تاپہٕ مٔنٛزۍ آمٕژ وُزمَلَن نیٖرِتھ، بوٗزتھو؟ تٔمۍ دیُت مےٚ ژوٚپ پٔتۍ کِنۍ، مےٚ ناو چھُنہٕ حٮ۪سٕے وٲے۔ بہٕ کیٛاہ کَرَے وۄنۍ؟ وۄتھ، وۄتھ۔ وۄتھ کرناو مےٚ، اَتھ لاگناو آکسیجن، وۄتھ تھوٚد، وۄتھ تھوٚد۔ آکسیجن نہ، بہٕ ہا لاگناوَے تھرماکول رَژھا۔ ژٕ کیٛاہ اوسُکھ، پَلو نا بدلاوَے بہٕ۔ نہ، پَلو بدلاو، پَلو بدلاو۔ یِتھَے کٔٹھۍ ہو گژھِ ہا دَپان ؤچھِنۍ چھَنہٕ کٔرمٕژ محنت زبردست۔ کیٛاہ ہا دَپہِ مےٚ ؤچھِتھ چھِ محنت کٔرمٕژ، وۄتھٕ، بوٗزتھا؟ وۄتھٕ، تَتھ نا وَنن۔ ژٕ نِیو کاسٹمر، مےٚ ہا باسان کالہٕ چھُ اَنہِ گَٹہِ منٛز گوٚمُت زیادَے پھرٛاڑ، یہِ آو زیادَے لۄکُٹ، ہوٚتیو پھِر زہرا أمۍ لال۔ مےٚ تہِ باسان تی، أمۍ پھِر لال، اَدٕ کیٛاہ۔ اما چھا؟ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ اَصٕل پٲٹھۍ۔ ہَکھر بَچہِ اَکھ گژھِ ہا۔ ہَکھر بَچہِ چھُنہ؟ برونٛٹھ کَن۔ مےٚ چھا باسان یہِ لَگہِ یہِ زَن لۄکُٹ بَچہِ۔ ہے، نہ حظ، کیٛاہ چھُکھ وَنان ژٕ؟ ہے، وانہِ لَگہِ۔ أمِس چھِ دَنٛد تہِ ژٔلۍ مٕتۍ نیٖرِتھ۔ دَنٛد ژٔلۍ أمِس، یہِ اوس کَران کٲم، یہِ اوس کھٮ۪وان کھنٛڈ۔ باقٕے چھُ یہِ۔ مہ حظ وَن یہِ اَپُز۔ ہاں، أمِس حظ ژٔلۍ دَنٛد نیٖرِتھ۔ بہٕ وٕچھ حظ، أمِس حظ چھِ یِم کٔرمٕتۍ ڈاکٹر رُستُمَن، نیر گژھ تٔمِس، دَپُس تُہٕنٛدِس ؤژھِس کٔرِتھ حظ ژےٚ دَنٛد۔ قسم ہسا، پوٚز ہسا چھِ۔ بہٕ حظ دَپان سِمتھَن ٹاپ کی قسم، اگر نَے برابر چھُے وٲنٛسہِ۔ ریٹھا پیٹھا کیٛاہ چھَس؟ ریٹ گژھِ أمِس 18، 18۔ کم کیٛاہ کٔرِہُس؟ کم کیا، کم نہیں گژھِ نا کِہیٖنۍ۔ بہٕ چھُس دَپان، بشیٖر ٹوٹھ کی قسم، ہم نے اس دن اس کو لایا بہت مہنگا۔ 13,000 دِمہو۔ نہ حظ، 13 نہٕ کینٛہہ، 14 دِس وۄنۍ تہٕ نہ چونُے نہ میونُے، تی حظ ہے۔ نتہٕ چھُس بہٕ دَپان بشیٖر ٹوٹھٕنۍ درٕے چھُم روٚچھمُت، مان ژٕ بچہٕ سٕنٛدِ کھۄتہٕ علاوٕ۔ 14,000 رۄپیہِ۔ 14,000 یِم حظ گٔے 14,000 رۄپیہِ۔ آ، یہِ چھُے وۄنۍ ژےٚ۔ بِلکُل، نیر۔ آرام سان تُل۔ فاتُے۔ کیٛاہ؟ گژھِ خۄش۔ دانٛد یِوان قۄربانَس خٲطرٕ۔ وۄنۍ بَناے چاے کَپ اَکھ۔ یِہوٚے یُس یہِ پَکناوان اوسُکھ؟ اَہَنہِ، یِہوٚے۔ نو، بہٕ دارِ کِنۍ ٲسٕس أمِس وٕچھان، ژےٚ کیٛاہ گوٚو یہِ بِچور تھَن تَل چھُتھ ژےٚ اوٚنمُت کَتہِ تام؟ ٲے، ژھۄپہٕ کَر، یہِ حظ چھُ 14,000 اوٚنمُت مےٚ۔ تو پیٚیو کاز تَمہِ پَتہٕ، یہِ حظ چھُ کٔمۍ تام نایہِ وولمُت، یِمو چھِ یِہے 14,000 ترٛٹھ وٲجمٕژ۔ تیٚلہِ کریاو کٲم، مٲلِس دَپیاوُس گژھ تٔمِس بٕڈٕ پٔنٛزِس، سُے ژھانٛڈِ ہا قۄربان۔ نہ، پٔے شکل گٔیے، پیٚیا کاز تَمہِ پَتہٕ۔ لوٚگکھا تَزِ بلاے، گوٚکھا جانور، گوٚکھا اَڈٕ ژوٚٹ۔ أمِس حظ چھِ ایج 2021۔ کاز تَمہِ پَتہٕ چھِ ژٕ کَتھ سۭتۍ یِمَن چھُکھ روزان؟ یہِ چھُنہ 2021۔ تو بہٕ کَرَے زنٛگَن دۄن تھپھ، بہٕ دِمَے گامَس کَکٕڑ، بہٕ کَرَے تٔمِس مٲلِس لٮ۪مَن مازَس حوالہٕ۔ ژےٚ ما چھے میٛٲنۍ پَے؟ گوٚکھا جانور، یہِ نیٖزٮ۪ن صُبحَن توٗرۍ۔ تِمَن دٔپۍزِ تَتہِ، دٔپۍزٮ۪کھ، یہِ کیٛاہ چھُو مےٚ دیُتمُت، بیٚیہِ ہیٚزٮ۪کھ پونٛسہٕ واپَس، بوٗزتھا؟ وَلہٕ کینٛہہ نہ چھُنہٕ، صُبحَسٕے گژھوکھ۔ آ، صُبحَس گٔژھۍ زِ، نیرکھ جانور، نیرکھ بَلاے دَفعہ۔ ٹوٹھ، مےٚ باسان، سۄ ہا ؤژھمٕژ نابالغ ووٚژھ۔ کُسُو؟ ووٚژھ۔ نہ، اَدٕ کیٛاہ اوس؟ أمِس ہے ٲس گٲو گٔمٕژ کالَے ڈِلؤری، بوٗزتھا؟ صُبحن اوس یُن سُہ تُلِتھ۔ سُہ ناو چھُ یی وٕنہِ 24 گٲنٛٹَن ہُنٛد۔ اَدٕ یہِ حظ چھُ گۄناہ۔ ہتو وَلہٕ، اَسہِ کیٛاہ، اَسہِ ہے کار چھُ بیٚکلا۔ سُہ ہا اوس ہسپتالٕے آمُت۔ وعلیکُم السلام، مٕتھٕر چھکن بٔرتی چھا ٹھیٖک؟ یا مِتھن چکر بٔرتی۔ ژٕ وَن تہٕ مےٚ، یہِ ؤسۍ بچہِ کیٛاہ دیُتُتھ؟ کالہٕ پگاہ چھُ یہِ 24 گٲنٛٹَن یہِ ہُنٛد۔ کٔمۍ ووٚنُے ژےٚ؟ زنانہِ حظ، مےٚ حظ کٔرِکھ۔ تٔمِس کِس پَے؟ تٔمِس کِس پَے وٲنٛس کیٛاہ چھِ أمِس؟ تٔمِس چھُ سفید مَس، تیٚلہِ وَن بہٕ، سُہ چھُ 65 ؤرِش۔ ہے، سُہ چھُنہ ژھوٚٹ۔ ژھوٚٹ چھُ، دوٚپُے نا، سُہ ہاو چھُ چاینیٖز۔ بیٚیہِ چھُ کمزور۔ گوٚژھ نہٕ آسُن، سُہ نہ اوس کھٮ۪وان کِہیٖنۍ، یِم نہ ٲسۍ بارٕنۍ زٕ کھٮ۪وان۔ دوٚپمَے نہ، یِم چھِ بارٕنۍ، یہِ وٕچھ کمزور کیٛاہ چھُ۔ دۄن دۄہَن ہُنٛد ووٚژھ کَتہِ بَنہِ ہُہ، دۄن ؤرِیَن ہُنٛد ووٚژھ۔ سُہ ہاو چھُ، ژھۄپہٕ، دوٚپمَے، سُہ ہاو چھُ ووٚژھ اَصٕل، کیٛاہ گوٚوُس، کھٮ۪وان چھُنہ کِہیٖنۍ۔ کِہیٖنۍ نہٕ، مۄکلٲے دِژے مےٚ تٔمِس۔ تٔمِس گوٚو پالہِ بیان دیُن، تٔمِس چھے میٛادَس رَژھ کھنٛڈ زَراشیٖری نہ، تٔمِس گوٚو دَوا وَوا دیُن، سُہ کھیٚیہِ۔ مول، سُہ چھُ کَتھ تہِ کَران، تٔمۍ کَتہِ ووٚنُے ژےٚ؟ ژھۄپہٕ، وۄتھ لَگَس نیر۔ پَتہٕ لَگیا قۄربانَس لَگیا؟ ہے، دَپان قۄربانَس لَگہِ، وٕنہِ چھُے 5-6 دۄہ، نیر بٔڈراوُس وٲنٛس۔ نیر سُہ ہاو لَگہِ۔ بہٕ رَچھَن پَنٕنۍ کِنۍ تہٕ بِلکُل، نیر۔ پھِر کَرٮ۪نڈَرَس وَرکھا وَرکھا۔ دوٚپنَے کھو جانہٕ مرگ، ژٕ وَن نہ ہٮ۪ن زورَے سُہ واپسٕے۔ گۄناہ اوس نہ۔ نہ ؤژھِ بچہِ سوزے ڈٲلیے، اسہِ گوٚو گان خٲلیے، اسہِ گوٚو گان۔ کَر ڈِسکو، وُمرِ کٔرِتھ یِمے ڈِسکو، یہِ کیٛاہ چھُ لوگمُت گۄڈٕ؟ مےٚ ہا لٲجِم چانہِ ماجہِ ہٕنٛز کیٛاہ تام سِکٲٹ۔ ژٕ کیٛازِ چھُکھ گۄڈٕ یِوان گٮ۪وان گٮ۪وان؟ ہتو تاوَن پیوٚو۔ کیٛاہ حظ یہِ؟ ووٚژھو گوٚو غٲب گانہٕ منٛز۔ تو سا ٲس یہِ گٲو چٮ۪وان وردی سا نظر۔ گاو تہِ ناو تِہِنٛدۍ، گاو تہِ صاف۔ کٔمۍ؟ مےٚ چھو پتہ۔ وۄنۍ کیٛاہ کرو؟ گُرۍ ژوٗرا۔ ییٚلہِ دٔسِس دۄہَس اوسُم گیمہٕ گِنٛدان بیٚیہِ شۄنٛگِتھ، لوٚگ یو ڈَوٲنی نار، مےٚ دِ ووٚژھ أنِتھ، بہٕ ہاو دِمَے نَتہٕ کَلَس نار۔ Don't angry me، صُبحن اَنہٕ بہٕ سَکلی میٛادٕ۔ کیٛاہ ہو don't angry بٲڈَس؟ بہٕ ہا لَگاوَے دۄگو، بہٕ ہاو کَڑَے بۄکہٕ پھٔلۍ نٮ۪بَر۔ ہاے، بہٕ ہا گوس باورٕ، مےٚ دِ ووٚژھ أنِتھ۔ صُبحن ہا دِمَے بہٕ ناو یا بدلٲیزِ مےٚ۔ مےٚ ہاو چھُ چانہِ کھۄتہٕ سُے ٹوٹھ۔ اَہَن ٹوٹھ، مےٚ چھُ تٔمۍ سویِن وٕنکٮ۪ن رۄپیَس 40,000، وٕنکٮ۪ن اوس قۄربان سیٖزن۔ نو، ٹوٹھ سا 24 گھنٹَن ہُنٛد ووٚژھ چھُ۔ ہَتو وۄتھ ژٕ، سٲنۍ کَمو گٔے۔ ٹوٹھ ناو یا بدلٲیزِ، مےٚ چھُ ناو آصف گولڈن۔ مےٚ تھٲیزِ بدل کینٛہہ ناو۔ ژٕ کۄس گولڈن چھکھ؟ بہٕ ہا کرے یی میوٗٹھ بناے، بہٕ ہا ترٛاوَکھ تھۄکہِ تل۔ نیر ٹوٹھ، بہٕ ہا شۄنٛگے، صُبحن اَنہٕ بہٕ سُہ سَکلی میٛادٕ ژےٚ نِش۔ صُبحن اوسُے ووٚژھ تہٕ ٹھیٖک، اوسُے نہٕ۔ نظر دِ۔ پتہٕ چھے ژےٚ پَیی۔ نیر بہٕ ہا شۄنٛگے۔ وَسیو! او وَسیا! میٛانہِ خۄدایا، صُبحن پٮ۪ٹھ گوٚم ژھانٛڈان ژھانٛڈان، ڈاکھ خبر کَتہِ چھُ یہِ۔ اوہ ہو ہو! تہٕ مِتھن چکر بٔرتی، یہِ کَتہِ اوٚنُتھ میون ووٚژھ؟ یہِ ہا مےٚ پَنُن ووٚژھ۔ تَلہ دَنٛد ہا یُکنُے۔ یہِ کیٛاہ؟ تو پَنٕنۍ ناو ؤسۍ سٕنٛدۍ ہا ؤسۍ سٕنٛدۍ۔ یہِ کیٛاہ؟ آ، یہِ چھُے میونُے، أمِس چھِی نہٕ مٔنٛزِم زٕ دَنٛد۔ یہِ کٔمِس ہیوٚتُتھ ژےٚ یہِ ووٚژھ؟ مےٚ ہا ہیوٚت یہِ وٲنۍ۔ پَکھ جلدی، کٔمِس ہیوٚتُتھ؟ خبر کیٛاہ چھُس ناو؟ پَکھ، پَکھ جلدی، تٔمِس گژھو گرٕ، تٔمِس سَرو۔ تیری عاشقی نے لالا مجھے چور بنا ڈالا، اب ہے یہی سوالا، حسن میرے گُل بھائی لالا۔ وَن سا۔ دوٚپمے، وۄنۍ تھٲیزِ ہٮ۪س۔ ہۄکھ گوٚو وۄنۍ کامیاب تہٕ مۄکلوو سُہ۔ سکسیسفل۔ پگاہ چھُ عبدالرحیٖمٕنٮ۪ن گژھُن، دَپان تِمو چھُ اوٚنمُت بوٚڑ دانٛد۔ تِمنٕے آیو وٲرۍ۔ اَوا، مےٚ أتۍ ترٛایہِ چیٖرِ، تَتہِ درٛاو تُہُنٛدُے ناو بوٚڑ، دَپان دانٛد زَن چھُ زۄمبہٕ۔ ییٚتہِ نو موش آسہِ۔ گوٚژھ کیٛاہ گوٚژھ؟ مۄکلاو سا ووٚژھ ہے، مۄکلاو سا ووٚژھ۔ السلام علیکم۔ ہے، سلام کوٚت کَرٮ۪کھ؟ مےٚ مۄکلاو ووٚژھ، مےٚ چھُ وٕنکٮ۪س پننُے ٹیمپریچر۔ بیٚیہِ اَنُن ووٚژھ، بہٕ دِمہٕ نہٕ یہِ مۄکلٲیِتھ۔ ہے، راتھ نیوٗ نا سانہِ شامَن تۄہہِ ووٚژھ ژوٗرِ۔ کٔمۍ سا؟ سُہ روٚٹ مےٚ ییٚمِس رنٛگے ہاتھ روٚٹُے مےٚ یہِ۔ مےٚ دیُتُتھ نہٕ راتھ ووٚژھ۔ سُہ دِمہٕ بہٕ ییٚمِس واپس، مےٚ دیُت 14,000۔ بہٕ وَنہو حِساب ژھۄپہٕ کٔرِتھ بوٗزِو۔ وٕچھِو، مےٚ ناو چھُے غلطی یوت کوٚرمُت وٕنِس تام زانٛہہ۔ مےٚ چھُے نہٕ غلطی یوت کوٚرمُت وٕنِس تام زانٛہہ۔ مےٚ دیُتُے ژےٚ ووٚژھ، مےٚ رٔٹی ژےٚ 14,000 رۄپیہِ۔ بِلکُل، بِلکُل۔ ژٕ دِکھ ییٚمِس ووٚژھ، ژٕ رَٹَکھ أمِس 14,000 رۄپیہِ۔ وٕچھِو، اَسہِ منٛز گٔژھ نہٕ راے روزٕنۍ۔ بہٕ دِمہو حِساب کٔرِتھ، وۄنۍ گوٚو گاٹہٕ گوٚژھ نہٕ گژھُن کٲنٛسہِ، کیٛازِ مےٚ چھُ ہمیشہِ کھیوٚمُت حلال، مےٚ چھُنہٕ حرامَس سۭتۍ لین دین کینٛہہ۔ ژٕ کر کٲم، ژٕ رَٹ أمِس رۄپیَس 14,000، بیٚیہِ دِ مےٚ یہِ رۄپیَس 5,000 وۄنۍ توتہِ چایی وایی، بیٚکلا ووٚژھ چھُ جان۔ مےٚ چھےٚ تٔمِس محنت کٔرمٕژ، بوٗزتھا؟ اہنہٕ۔ تٔمِس چھو تۄہہِ تہِ محنت کٔرمٕژ جان۔ ژٕ دِکھ أمِس کیٛاہ پھَلوٕ کیٛاہ نہٕ پھَلوٕ، مےٚ دِکھ رۄپیَس 500 چاے، بہٕ نیرہو، مےٚ چھو کٲم مارکیٹ۔ اہنہٕ، صحیح۔ حِساب آو برابر۔ ژےٚ آو یا حِساب؟ آ، you are absolutely right۔ حٲج صٲب کرِ نہٕ غلطی۔ اگر گاٹہٕ گوٚوُے، مگر حوجہِ چھُے وَنان پوٚز۔ وَلہٕ وۄنۍ دِتو ژٕ مےٚ گۄڈٕ 14,000 رۄپیہِ۔ 14,000؟ رَٹ لَگیو۔ ووٚژھو نیٖزٮ۪ن شامَن۔ آ، کینٛہہ نہ پَرواے، پَکھ بہٕ ہاوٕ مےٚ توٗرۍ بوٗرۍ۔ بیٚیہِ دِزِ 500 تٔمِس کھٔج پھَلٕکۍ۔ کینٛہہ چھُنہٕ پَرواے، پَکھ۔ مول، ژٕ کٔمۍ زُو وَدان؟ وَژھس۔ مےٚ ہا اوٚن سُہ، سُہ چھُ نٮ۪بر کَنۍ گاسہٕ کھٮ۪وان۔ اوٚنتھو؟ مگر اوٚنُن 14,000۔ نہ، 14,000 کِتھ پٲٹھۍ؟ نو، ییٚمۍ سُہ ہیوٚتمُت اوس، تٔمِس گوٚژھ نا بِچٲرِس، تٔمِس نا گوٚژھ یُن گاٹہٕ۔ مےٚ دوٚپ، ہٲے، دوٚپُن، أمِس دِ 14,000 رۄپیہِ۔ ژوٗرَس ہیوٚتتھو 14,000؟ اَوٕ، اَوٕ، ٹوٹھ وۄنۍ۔ پننُے ووٚژھ۔ پننُے ووٚژھ وۄنۍ۔ دۄہے اوسُے دٮ۪ماغ فیل۔ کیٛاہ حظ چھُ ٹوٹھ؟ نو، پننُے ووٚژھ کوٚت اوسُے 14,000 ہیوٚن؟ گٔے زیادٕ ییٚلہِ پانے، ییٚتہِ ژےٚ یوٗت جلوٗنی ٲسٕے۔ یہِ صدٕرۍ لٲگِتھ گٔے زیادٕ ییٚلہِ پانے مارکیٹس نژنہِ۔ مےٚ ہا گوٚو قہر، مےٚ نہ چے چاے تہِ نہ کھیوٚم بتہٕ۔ مےٚ ہا ٲسۍ تِمن دۄہن ونان، اَمہٕ وۄستاد، وۄتھ تھوٚد نیرٕ، گژھ دفعہ ییٚتٮ۪ن، وۄتھ ترٛاو ؤژھِس گاسہٕ، وۄتھُن نیرٕ۔ جانہٕ مرگ کوٚرنکھ، پننُے ووٚژھ چھُکھ انان پننٮ۪نٕے پونٛسن مٔلۍ۔ ژےٚ چھے ہمیشہِ گژھو، گژھو۔ کمن کرو فان، کرو أسۍ۔ بدنام ہوئی تیرے لیے۔ بہٕ اوسُس وٕچھان میپس پٮ۪ٹھ، ژےٚ کلاس نمبر گۄڈٕ، مےٚ چھِ گژھان گژھُن ییٚتہِ چھِ یوٚت واتان چھُ۔ مول، وَن سا گوٚبُر، آوکھا؟ اَوا، اَوا۔ بہٕ اوسُس وٕچھان ییٚمِس غنی کاکنہِ، ییٚمِس، بہٕ دَپان نۄشہِ، ییٚمِس آو غنی کاکنہِ۔ السلام علیکم ورحمۃ اللہ۔ دوستو، اُمید چھِ ویٖڈیو آسہِ تۄہہِ پسنٛد آمُت۔ پسنٛد یِنس سۭتۍ سۭتۍ وٕچھِو تُہۍ ویٖڈیوس منٛز درٛال چھِ کران اکثر کوٗشِش، یِم چھِ پنُن کاربار کرنہٕ موٗجوٗب اَسہِ وَنان ٹر، اَپُز ہاوان قسم، یہِ حظ چھُو برابر ایج، یہِ قۄربان حظ لگِوٕ تۄہہِ، مگر مہربٲنی کٔرِتھ قۄربان ہٮ۪نہٕ برونٛٹھ ایج وٕچھزیو، بیٚیہِ وٕچھزیو أمِس قۄربان چاروٲیِس ما چھُ کُنہِ جایہِ کانٛہہ اَکھس، کیٛازِ اَکھسہٕ وول تہِ لگِوٕ نہٕ کینٛہہ، اگر تٔمِس کینٛہہ زخم وخم آسہِ۔ یہِ چھُ آسان گۄڈٕ پننی گرُک، اگر اَسہِ آسہِ قۄربان، سُے چھُ روزان بیٹر۔ وۄنۍ اگر نہٕ آسہِ تہٕ توتہِ چھُ چلان، مگر یہِ أنۍزیو پرٛٮ۪تھ کانٛہہ چیٖز وٕچھِتھ۔ بیٚیہِ اَمہِ مٔزیٖد مہربٲنی کٔرِتھ پننہِ ہمسایہِ گٔری منٛز تھٲیِو نظر، کانٛہہ اگر غریٖب چھُ، تِہُنٛد تہِ مطلب کٔرۍزیو اَتھٕ روٚٹ یَتھ عیٖذ پٮ۪ٹھ، کیٛازِ تِم تہِ گژھن خوشی مناوٕنۍ۔ باقٕے اگر ییٚمہِ ویٖڈیوُک پارٹ 2 چھُو تۄہہِ وٕچھُن، پارٹ 2 خٲطرٕ کٔرِو سٲنِس کومٮ۪نٛٹ باکسَس منٛز کومٮ۪نٛٹ۔ باقٕے اللہ حافظ۔